السلام علیکم, dear students. Today we are going to discuss religion, communalism and politics. آج کی اس ویڈیو میں ہم ریلیجن کو ڈسکس کریں گے، کس طرح سے ریلیجس ڈفرینسز اور ریلیجس ڈویژنز ہماری سوسائٹی میں پائے جاتے ہیں اور ان کے کیا نقصانات ہیں، کس طرح سے ہم ان پر قابو پا سکتے ہیں، اسی پر آج ہم ڈسکس کر لیں گے۔ سب سے پہلے ہم آپ کو بتائیں گے ریلیجن۔ ریلیجن کیا ہے؟ ریلیجن کی ڈیفینیشن، ایک ڈیفینیشن ہم آپ کو بتائیں گے۔ The belief in the worship of a superhuman controlling powers, especially a god or gods. اس طرح سے یہ ریلیجن کی ہم نے آپ کو ڈیفینیشن بتائی۔ آگے بڑھتے ہوئے، پچھلی ویڈیو میں، جس طرح اگر آپ کو یاد ہوگا، پچھلی ویڈیو میں ہم نے ڈسکس کیا تھا جینڈر ڈفرینسز، کس طرح سے جینڈر ڈفرینسز ہے، کس طرح سے میل ڈومیننس ہے ہماری سوسائٹی میں۔ آج ہم کیا کر لیں گے؟ آج ہم ریلیجس ڈفرینسز کو ڈسکس کر لیں گے۔ Let's start the video. Let's now turn to a very different kind of social division, the division based on the religious differences. This division is not as universal as gender, but religious diversity is fairly widespread in the world today. تہٕ اگر أسۍ نظر ترٛاوو یَتھ کُنَتھ، ورلڈس کُنَتھ، أسۍ چھِ وٕچھان کہِ یِتھ کٲٹھۍ أسۍ پٔتمِس یَتھ ٹاپِکس منٛز وٕچھ، یُس جینڈر ڈفرینسز ٲس، جینڈر ڈفرینسز چھِ واریاہ زیادٕ۔ اگرچہِ ریلیجس ڈفرینسز تہِ چھِ، مگر یِم چھَنہٕ تیٖژاہ کینٛہہ۔ کینٛژن مُلکن منٛز چھِ، خاص کر دُنیہکٮ۪ن کینٛژن مُلکن منٛز چھِ یِم جینڈر ڈفرینس، یَتھ منٛز سون مُلک تہِ چھُ یِوان، کہِ یَتھ منٛز چھِ یِم گژھان، ریلیجس ڈفرینسز چھِ یَتھ منٛز واریاہ میٹر کران۔ تہٕ یِمو سۭتۍ چھُ کُنہِ ساتہٕ کیٛاہ گژھان، کُنہِ ساتہٕ چھِ یَتھ مُلکس منٛز فساد تہِ وۄتھان، کُنہِ ساتہٕ چھِ یَتھ منٛز کینٛہہ ایجِٹیشنز تہِ وۄتھان۔ یِمے پَرو أسۍ برونٛٹھ کُنَتھ۔ This division is not universal as gender, but religious diversity is fairly widespread in the world today. Many countries, including India, have in their population followers of different religions. تہٕ اگر أسۍ وٕچھو کہِ دُنیاہَس منٛز چھِ واریاہ مُلک، یِمَن منٛز نہٕ اَکی مذہبٕکۍ لُکھ چھِ روزان وٲلۍ کینٛہہ، مُختٔلِف مذہبَن ہٕنٛدۍ لُکھ چھِ روزان وٲلۍ۔ فار ایٚگزامپٕل، أڑۍ چھِ مُسلِمٕز، أڑۍ چھِ سِکھٕز، أڑۍ چھِ ہِندوٗز، أڑۍ چھِ کرسچنٕز، أڑۍ چھِ بودھ۔ یِتھَے کٲٹھۍ ییٚلہِ یِم أکِسٕے مُلکَس منٛز واریاہَن مذہبَن ہٕنٛدۍ لُکھ روزان وٲلۍ چھِ آسان، یِمَن منٛز چھِ ڈِفرَنسِز آسان۔ کیٛازِ یِمَن منٛز چھِ ریلیجَس ڈِفرَنسِز آسان۔ أڑۍ چھِ اَکہِ قٕسمہٕ ؤرشِپ کَران، بیٛاکھ قوما چھُ بیٚیہِ قٕسمہٕ ؤرشِپ کَران۔ یِتھ کٲٹھۍ چھِ یِمَن منٛز کُنہِ ساتہٕ چھِ یِمَن منٛز کَنٹراڈِکشَنٕز چھِ یِوان، کُنہِ ساتہٕ چھِ یِمَن منٛز کینٛہہ فساد تہِ وۄتھان۔ As we noticed in the case of Northern Ireland, even when most of the people belong to the same religion, there can be serious differences about the way people practice that religion, unlike gender differences. تہٕ ییٚلہِ أسۍ وٕچھان چھِ کہِ ییٚمہِ ساتہٕ أسۍ ناردٲرٕن آیرلینڈٕچ کَتھ چھِ کَران، ییٚمہِ ساتہٕ أسۍ شُمالی آیرلینڈٕچ کَتھ چھِ کَران، تَتہِ اگرچہِ زیادٕ لُکھ چھِ اَکُے مذہب، اَکی مذہبٕچ پرٛیکٹِس کَران، مگر تَتہِ تہِ وٕچھ اَسہِ واریاہ ڈِفرَنسِز گٔے کَتھ منٛز؟ مذہب کِس ناوَس پٮ۪ٹھ۔ Even in such countries، تہٕ یہِ سانہِ مُلکٕچ چھَنہٕ کَتھٕے، ییٚتہِ چھِ مُختٔلِف مذہبَن ہٕنٛدۍ لُکھ روزان وٲلۍ، ییٚتہِ چھِ یہِ عام کَتھا، ییٚتہِ ہیٚکن ضروٗری ڈِفرَنسِز گٔژھِتھ۔ Unlike gender differences, the religious differences are often expressed in the field of politics. مگر یِتھ کٲٹھۍ أسۍ وٕچھو، یُس جینڈر ڈِفرَنسِز آسہٕ، تِم چھِنہٕ زیادٕ تر سیاستَس منٛز گژھان، تِہُنٛد چھُنہٕ سیاستَس منٛز اثر انداز آسان کینٛہہ، تِہِنٛدۍ حقوٗقٕے چھِنہٕ برونٛٹھ پَکان، تِم چھِ گَرَن منٛزٕے روزان، تِہِنٛز کَتھ چھَنہٕ برونٛٹھ واتان کینٛہہ۔ مگر یۄس یہِ پالٹِکٕس چھِ، یہِ چھِ اکثر، یۄس یہِ ریلیجَس ڈِفرَنٕس چھِ، یہِ چھِ اکثر کیٛاہ کَران؟ یہِ چھِ پالٹِکسَس منٛز اکثر ڈِسکَس گژھان، یہِ چھِ یِمَن بَڑٮ۪ن بَڑٮ۪ن ایوانَن منٛز اکثر ڈِسکَس، کیٛازِ اکثر چھِ سانیو یِمو سیاست دانو کیٛاہ چھُ کوٚرمُت، یِم چھِ یہِ بناوان یہِ religious as political motive there. یِم چھِ پَنُن ووٹ بینک بناوان، یِم چھِ باقٕے چیٖز، یِم چھِ اَمہِ سۭتۍ پنٛنِس اَتھ کران زبردست، یہِ پَنُن یہِ فیٖلڈ برونٛٹھ پَکناونہٕ موٗجوٗب، پَنُن ووٹ بینک بناونہٕ موٗجوٗب چھِ اَمیُک یِم استعمال کران۔ تہٕ اکثر چھِ یہِ گژھان سیاستَس منٛز، کیٛاہ چھُ گژھان، یہِ چھِ اَتہِ ڈِسکَس گژھان، اَتھ پٮ۪ٹھ چھِ زبردست ڈِبیٹٕس گژھان، اَتھ منٛز چھِ باقٕے چیٖز گژھان۔ Considering the following, Gandhiji used to say that religion can never be separated from politics. تِتھ کٲٹھۍ أسۍ وٕچھو، یُس گاندھی جی یَن چھُ ووٚنمُت، گاندھی جی یَن کہِ أسۍ ہسا ہٮ۪کو مذہب زٕہٕنۍ تہِ سیاستہٕ نِش نٮ۪بر کٔرِتھ۔ What he meant by religion was not any particular religion like Hinduism or Islam, but moral values that inform the religion. He believed that politics must be guided by the ethics drawn from the religion. أمۍ سُنٛد مطلب اوس نہٕ کُنہِ أکِس خاص ہِندوٗزمُک یا اِسلامُک، یہِ اوس اِن جنرل وَنان کہِ یِم ہسا یِم مارل ویلیوٗز چھِ یَتھ ریلِجنَس منٛز یِوان، یِم ہسا گژھن کیٛاہ گژھٕنۍ؟ یِم گژھن اِنکٕلوٗڈ گژھٕنۍ کَتھ منٛز؟ یِم گژھن اِنکٕلوٗڈ گژھٕنۍ پالِٹِکسَس منٛز، یِم گژھن اِنکٕلوٗڈ گژھٕنۍ یَتھ منٛز، سیاستس منٛز۔ Human rights groups in our country have argued that most of the victims of communal riots in our country are people from religious minorities. تہٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یِم ہیوٗمَن رایٹٕس گرُپٕس سٲنِس مُلکَس منٛز، تِم چھِ اکثر یِہوٚے دٔلیٖل دِوان کہِ دَپان یُس ہسا یہِ کیٛاہ چھُ، یُس ہسا یِم ریلِجَس ماینارٹیٖز چھِ، یِمَن سۭتۍ ہسا چھُ زیادتی مُلکَس منٛز سَپدان، یِمَن ہسا چھِ پَنٕنۍ حقوٗق میلان برابر کینٛہہ۔ یِتھ کٲٹھۍ أسۍ پٔتمِس ٹاپِکَس منٛز وٕچھ کہِ فِمیلَن چھِنہٕ پَنٕنۍ حقوٗق میلان کینٛہہ۔ They have demanded that the government takes special steps to protect religious minorities. تہٕ یِم چھِ اکثر یِہوٚے ڈِمانٛڈ کران کہِ گورمٮ۪نٛٹَس پَزن تِتھۍ سِٹیپٕس تُلٕنۍ، ییٚمہِ سۭتۍ کیٛاہ گژھن، ییٚمہِ سۭتۍ یِمَن یِہِنٛدۍ حقوٗق پامال سپدن نہٕ کینٛہہ، کٕہٕنٛدۍ حقوٗق سپدن نہٕ پامال کینٛہہ، یِم ماینارٹی منٛز چھِ ریلِجَس گرُپٕس۔ فار ایٚگزامپٕل، اِنڈیاہَس منٛز چھِ مُسلِمٕز، سِکھٕز، بودھ، یِم چھِ ماینارٹی منٛز۔ یہِ ییٚتہِ کَرو یِہٕنٛزٕے کَتھ کہِ یِہِنٛدۍ حقوٗق نہ سا گژھن پامال یِنۍ کرنہٕ کینٛہہ by majority group of religion. Women movements has argued that family laws of all religions discriminate against women. تہٕ یِم وُمٮ۪ن موٗمٮ۪نٛٹٕس چھِ، وُمٮ۪ن ایسوسیشنٕز، تِم کیٛاہ چھِ وَنان؟ تِم دَپان، ہے، مُختٔلِف یِم ریلِجَس ڈِسکرٛمنیشَن ہسا چھِ سَپدان کٕمَن خلاف؟ زَنانَن خلاف۔ یِمَن نہ سا چھِ پَنٕنۍ حقوٗق میلان گَرَن منٛز تہِ کینٛہہ۔ So they have demanded that government should change these laws to make them more equitable. تہٕ تِم تہِ چھِ ڈِمانٛڈ کران کہِ یِم ہسا گژھن یِم قونوٗن یِنۍ تبدیٖل کرنہٕ، یِتھ کٲٹھۍ تِمن تہِ برابری ہٕنٛدۍ حقوٗق میلن سوسایٹی منٛز۔ All these instances involve a relationship between religion and politics. تہٕ سٲری یِم اَتہِ پَتھ کُن أسۍ وٕچھ، یِم أسۍ یِم دٔلیٖل اَتھٮ۪ن دِژٕ، یِمو سۭتۍ چھُ سیوٚدُے باسان کہِ there is relation between religion and politics. تہٕ ریلِجن نہ سا ہیٚکہِ پالٹِکٕس وَرٲے برونٛٹھ پٔکِتھ کِہیٖنۍ۔ یہِ پالٹِکٕس ہیٚکہِ نہٕ ریلِجن وَرٲے برونٛٹھ پٔکِتھ کِہیٖنۍ۔ But they do not seem very wrong or dangerous. مگر یِم چھِنہٕ، اگر أسۍ وٕچھو کہِ یُس یہِ ریلِجَس پَنٕنۍ پرٛٮ۪کٹِس چھِ، یہِ نہ سا چھِ زیادٕ خطرناک آسان کینٛہہ، یا یہِ چھِنہٕ غلط آسان کینٛہہ، پنٛنہِ جایہِ چھِ یہِ تہِ ٹھیٖک آسان۔ Ideas, ideals and values drawn from different religions can and perhaps should play a role in politics. تہٕ اگر أسۍ وٕچھو، یِم مُختٔلِف خیالات چھِ یِمو مذہبو دِتمٕتۍ یا یِم مُختٔلِف آیڈِیَلٕز چھِ یِہِنٛدۍ، اگر یِم أسۍ پالٹِکسَس منٛز کَرو ایڈ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ گژھِ زیادٕ جواب دہ، سیاست بَنہِ زیادٕ جواب دہ، پالٹِکٕس بَنہِ زیادٕ جواب دہ۔ People should be able to express in politics their needs, interests and demands as a member of a religious community. تہٕ لُکن گژھِ یُن حق دِنہٕ کہِ یِم گژھن پنٕنۍ یِم یِہِنٛدۍ مسلہٕ مسٲیِل آسن، یِم یِہِنٛدۍ حقوٗق آسن، یِم گژھن پنٕنۍ مسلہٕ ایٚکٕسپرٛٮ۪س ہٮ۪کٕنۍ، پنٕنۍ یِم خیالات ہٮ۪کٕنۍ ایٚکٕسپرٛٮ۪س کٔرِتھ ایز اے ریلِجَس کوٚمنِٹی، اَکہِ ریلِجَس کوٚمنِٹی مُطابِق۔ Those who hold political power should sometimes be able to regulate the practice of religion so as to prevent discrimination and oppression. تہٕ وۄنۍ یِم تِم، یِم سیاستَس منٛز آسن، یِم حکوٗمت آسن کران کٲشِر پٲٹھۍ، تِمن کیٛاہ پَزِ کَرُن؟ تِمن تہِ پَزِ کَرُن، تِمن تہِ پَزِ وٕچھُن کہِ یِم مذہبی گرُپٕس چھِ، یِم ماینارٹیٖز چھِ خاص کر، یِمن سۭتۍ ما چھُ کُنہِ طریٖقٕچ ڈِسکرٛمنیشن گژھان، یِمن ما چھُ کُنہِ طریٖقُک ظُلمہٕ جبر یِمن پٮ۪ٹھ سپدان۔ These political acts are not wrong as long as they treat every religion equally. تہٕ توٚتامَتھ ہیٚکن نہٕ یِم غلط ٲسِتھٕے، توٚتام ہیٚکہِ نہٕ یِہٕنٛدِ ذٔریعہٕ کٕہٕنۍ تہِ غلط گٔژھِتھ، یوٚتام سٲری مذہب أسۍ کیٛاہ کَرو، یوٚتام یِم ٹرٛیٖٹ کَرہوکھ أسۍ، یوٚتام أسۍ یِم کیٛاہ کَرہوکھ، اِکوَلی ٹرٛیٖٹ کَرہوکھ، یوٚتام أسۍ یِم اَکی طریٖقہٕ ہٮ۪کو یِمَن پٮ۪ٹھ نظرِ گُزر تھٲوِتھ کہِ کُنہِ مذہبَس دِمو نہٕ أسۍ فوقیت کینٛہہ تہٕ کُنہِ دِمو، کانٛہہ سَمجھون کَمتَر یا یہِ اَڑٮ۪ن مذہب کٮ۪ن لُکَن کَرو أسۍ حمایت، اَڑٮ۪ن کَرو نہٕ حمایت کینٛہہ۔ یِتھ کٔنۍ تۄہہِ مےٚ ووٚنوُ کہِ یَتھ سیاستَس منٛز چھُ بَنومُت وٕنکیٚنَس، ییٚلہِ أسۍ وٕنکیٚنٕچ کَتھ وٕچھان، یہِ چھُ ووٹ بینک بَنومُت۔ یِم أسۍ وٕچھان چھِ، یِم مُسلِمٕز چھِ، تِمَن چھِ مُسلِم لیٖڈَرس یِوان، تُہۍ ترٛٲیِو سا اَسہِ ووٹ، تُہۍ ہسا یہِ ہا، تۄہہِ واتناوہو فٲیدٕ۔ یِم ہِندوٗز چھِ، تِمَن چھِ ہِندوٗ لیٖڈَرس یِوان، تِم چھِ دَپان تِمَن، تُہۍ ترٛٲیِو اَسہِ ووٹ، تۄہہِ ہسا واتناوہو أسۍ فٲیدٕ۔ تِم چیٖز گٔژھۍ نہٕ یَتھ منٛز گژھٕنۍ کینٛہہ۔ یِتھ کٲٹھۍ اگر أسۍ، to conclude, we can say religion can play an important role in the development of a political society. یِتھ کٲٹھۍ کوٚر أزکِس یَتھ ویٖڈیوَس منٛز کوٚر اَسہِ ڈِسکس، یَتھ منٛز کوٚر اَسہِ ڈِسکس ریلِجن، یَتھ منٛز کوٚر اَسہِ ڈِسکس ریلِجن، تہٕ نٔیِس ویٖڈیوَس منٛز کَرو أسۍ کوٚمنلِزم ڈِسکس اینڈ کوٚمنلِزم اینڈ پالِٹِکس۔ تہٕ مےٚ چھُ اُمید کہِ تۄہہِ آسِوٕ سَمٕجھ آمُت، تۄہہِ آسِوٕ فِکرِ توٚرمُت، تۄہہِ آسِوٕ اَصٕل پٲٹھۍ یہِ گرٛاسپ کوٚرمُت۔ تہٕ تیٚلہِ سَمکھو بیٚیِس ویٖڈیوَس منٛز۔ ٹِل دٮ۪ن، السلام علیکم۔